وُچھتہٕ کم کم مزار وٲتی۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ دوستو، آز آو أکِس نوجوان لڑکس سۭتۍ اکھ دردناک حادثہٕ پیش۔ دوستو، ییٚمۍ سُنٛد ناو وننہٕ چھُ یِوان ثقلین۔ دوستو، أمِس سۭتۍ کیٛاہ دردناک واقعہ پیش، دوستو، سۄے وائرل ویڈیو کلپ کرو أسۍ تۄہہِ تہِ پلے۔ دوستو، تَمہِ پتہٕ ونو أسۍ اتھ بارس منٛز بیٚیہِ مزید اتھ بارس منٛز کتھ۔ دوستو، تۄہہِ تہِ کرو أسۍ گۄڈٕ ویڈیو کلپ اکھ پلے۔ دوستو، ویڈیو کلپ پلے کرنہٕ برونٛہہ چھُ اکھ ریکویسٹ کران۔ دوستو، تُہۍ چھِو سٲنۍ ویڈیو کنٹِنیو فُل، تۄہہِ چھِ گژھان مگر پتہٕ سبسکرایب کرُن مٔشتٕے، اس لیے دباو گۄڈٕ سبسکرایب بٹن، بیٚیہِ دٔبِو بیل آیکن۔ دوستو، چلو گۄڈٕ کوٚر تۄہہِ سۭتۍ لۄکٕٹ ویڈیو کلپ پلے، اَمہِ پتہٕ کرو اتھ بارس منٛز مزید کتھ أسۍ۔ وُچھتہٕ کم کم مزار وٲتی پتو لاکن، وُچھتہٕ کم کم مزار وٲتی۔ افسوس دُنیا کٲنٛسہِ ما لوٚگ سمسار سٲتھی۔ کتھ ماجہِ زایو۔ دوستو، دٔلیٖل چھِ گٔمٕژ یِتھ کٲٹھۍ، یہِ چھُ اوسمُت بایِک چلاوان۔ دوستو، أمِس چھُ گوٚمُت بایِکہِ پٮ۪ٹھ ایٚکسِڈٮ۪نٛٹ۔ دوستو، یُتھُے أمِس ایٚکسِڈٮ۪نٛٹ گوٚمُت، دوستو، تَمہِ پَتہٕ چھِ لُکھ آمٕتۍ، تِمو چھُ وُچھمُت، دوستو، تِم چھِ شاک گٔمٕتۍ أمِس وُچھِتھ، کیٛازِکہِ، دوستو، أمِس چھُ بٕلَڈ گوٚمُت واریاہ لاس۔ دوستو، تَمہِ پَتہٕ چھُ آمُت وُچھنہٕ کہِ یہِ چھُ تٔمِس گوٚمُت أتھی آن سپاٹ ڈیتھ۔ دوستو، چلو، أمِس خٲطرٕ کٔرۍزیو کمنٹس منٛز ضروٗر ضروٗر دُعایہِ مغفرت۔ دوستو، أسۍ مِلو بالکُن ایپِسوڈس منٛز۔ دوستو، تُہۍ کٔرِو مےٚ اِجازت۔ السلام علیکم۔